دپان کشر سمجھاون گو ٹنگن رنگ دوا چھکن کشر سمجھاون گو کوہی ہمالیہ چمچس برن کشر سمجھاون گو خرس کتاب جولن نیل تراون کشر اگر سیر بٹس مز تراون یہ روز تو خام یم سات تی کہاں اصل کت بوز یہ لاگان کنس کشن یم سات تم سز بلائی ہز کت آس یہ کت ڈالان تو تمس ونن ولس نش میل وات دور چلان تو ہرگز پن نش ڈلان یل امس حکم آو دس یڈ زمینس یہ ووت تھود یل ون حس تھود ووت ام لوگ یڈ دود دراصل امس دنیا کس پریت کن چیزس پیٹھ شک امس گڈنتھی امریکہ پیٹھ شک چینس پیٹھ شک روسس پیٹھ شک جاپانس پیٹھ شک افغانستانس ترکمینستانس تاجکستانس تو ایرانس پیٹھ شک باقین ملکن ہن چن کتھے امس فور جیس پیٹھ شک امس وند چھٹین پیٹھ شک امس پاور کس ینس گسنس پیٹھ شک نلکن صاف آب ینس پیٹھ ٹرین ینس جہاز ینس تو تنخواہ ینس پیٹھ شک کنس ہندس نوکری لگنس تو کنس ہندس استعفا دنس پیٹھ شک اگر کان ونس ول چائے کپ چ تت پیٹھ شک زی یہ کیا ونان ول چائے چ یتھی ہی ساس واد شک یمس دہس آسن سہ کر پریت کن پیٹھ شک امس ات کورونا وائرسس پیٹھ تہ شک یم ونس تام اٹھووہ ساس زو ضائع کر ٹور لچھ ژتجی ساس یم سی ونکن تہ انفیکٹڈ مگر امس توت شک زہن چھ گر دران اک نت اک بہان کرت بازر نیران سن تم بزرگ یم سنچری کن لمان چھ تم تہ یتھن ولٹ پچن پیٹھ بیٹنگ کران یت تہند کیریئر ہمیشہ خطر ختم گھن احتمال چھ تو بی کرنک لوک فکسنگ ہون شک تو بروہ کن تسنک نو پولیس اکین نیران لوک بی اند دربار پینٹ جمع کران سون سوچ ات عجیب و غریب باسان زی پولیس یتھی چل پت یہ وائرس پائرس کہیں شلک کان پگڑی جامن ترپچ کرن تن سدران یل زن اس حالات وشت تو طبی ماہرن ہندس تجربہ کس بنیادس پہ یمن احکامات پہ عمل گھ کر پن خطر پن ٹاٹن ہند خطر گھرن مز بہیو خدائے سن خطر یدوی پن تو پن ٹاٹن ہن زو چھو بچاون تل گو بازر تو دربار تراون دیو اجازت خدائے حوالہ۔